کشمیر یوتھ پاور کے مدثر عزیز پارمپورہ منڈی میں کس طریقے سے مچھلی پکڑنے پہنچے۔ کیا سچ میں پارمپورہ منڈی میں مچھلیاں ہیں، یا پھر مدثر عزیز ایڈمنسٹریشن کی نکتہ چینی ایک الگ ہی انداز میں کر رہے ہیں؟ آئیے چلیے دیکھتے ہیں۔ گاڈ لگان کینٛہہ، ٹراؤٹ فِش واؤٹ فِش چھنہٕ تتھ نِش کِہیٖنۍ۔ سمارٹ سٹی ہٕنٛز گاڈ چھِ لگان پارمپورہ منڈی منٛز۔ کم گاڈٕ؟ یِیِو یور شوقیٖن یِم چھِو۔ ہے، اَن سا بِسلاے چاچا۔ چاچا، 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 چاچا۔ پارمپورہ منڈی گاڈٕ رٹان ییٚتٮ۪ن۔ سمارٹ سٹی۔ گاڈٕ، گاڈٕ۔ ہے، گاڈٕ کتہِ، گاڈٕ، ہے، گاڈٕ کتہِ لگان؟ سمارٹ سٹی ہٕنٛز گاڈٕ۔ یہِ ویڈیو کٔرۍزیو شیئر، یِم تہِ ویڈیو وٕچھن وٲلۍ چھِ۔ غٲرت ما گژھِ ہا یِمن، سٲنِس اتھ ایڈمنسٹریشنس ما گژھِ ہا غٲرت، یتھ منڈی دِہن اتہِ پٮ۪ٹھ نظر۔ ہے، وارٕ وارٕ ہسا گاڈن گوٚو دھوکہٕ۔ بہٕ چھُس وٕنکیٚنس منڈی منٛز گاڈٕ رٹان، یوٚتتھ تُہۍ وٕچھو گاڈٕ واریاہ۔ یہِ چھِ پارمپورہ منڈی، سمارٹ سٹی۔ یہِ وٕچھِو گاڈٕ کۭژاہ چھِ لگان ییٚتٮ۪تھ۔ آہا ہا، دٔریابا بٔرِتھ ییٚتٮ۪تھ۔ یِیِو ؤنِو سٲری پنٕنۍ پنٕنۍ بِسلاے، یِم تہِ گاڈَن ہٕنٛدۍ شوقیٖن چھِ۔